السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، أسۍ چھِ آز پران سیکنڈُک دوٚیمہِ جماعت ہُنٛد اردو۔ دوٚیمہِ جماعت ہُنٛد، یعنی دوسری جماعت کی اردو کی کتاب۔ اردو چھِ أسۍ وَنان، اَتھ چھُ ناو بہارستانی اردو، بہارستانی اردو۔ أسۍ چھِ پران اَتھ سبق، اَسہِ پوٚر اوترٕ تہِ، تَمیُک تھوڑا اوس اَسہِ یہِ، تھوڑا ہاں بیٚیہِ، أسۍ پَرو سُہ بیٚیہِ ہن آز۔ آز چھِ اچھے بچے، سبقَس چھُ ناو اچھے بچے۔ یہِ چھُ تۄہہِ پَتہ، پیج نمبر 38، پیج نمبر 38، یعنی پیج نمبر 38، صفہٕ نمبر 38، صفہٕ نمبر 38۔ تُہۍ کٔڑِو سٲری بَچہِ پَنٕنۍ کِتاب، پَنُن پَنُن اردو، اَتھ پٮ۪ٹھ وٕچھِو تُہۍ اچھے بچے، اچھے بچے۔ اَسہِ چھُ پوٚرمُت اوترٕ تہِ یہِ، یِم پَرے اَسہِ اوترٕ ترٛےٚ جملہٕ۔ یِمَن ترٛٮ۪ن جملَن، یِم کَرٕ بہٕ بیٚیہِ تھوڑا رِپیٖٹ۔ مےٚ چھُ اُمید کہِ تۄہہِ آسیو یاد، تۄہہِ آسیو یہِ پوٚرمُت، تۄہہِ آسیو اَتَن یاد کوٚرمُت۔ أسۍ پَرو بیٚیہِ یہِ۔ اَسہِ پَرے اوترٕ، اچھے بچے گٔے اَصٕل بَچہِ، اَصٕل بَچہِ۔ یِمَن منٛز پَرے اَسہِ ترٛےٚ کالٹی پَرے اَسہِ یِمَن منٛز۔ یِمَن منٛز کَم ترٛےٚ صِفت چھِ گۄڈٕنٮ۪تھ آسان، گۄڈٕنٮ۪تھ یِم کِتابہِ پٮ۪ٹھ لیکھِتھ چھِ، یِم پَرے اَسہِ اوترٕ۔ اَسہِ کیٛاہ پَرے اوترٕ؟ ہم صبح سویرے جاگتے ہیں، أسۍ چھِ صُبحٲے سُلہِ وۄتھان۔ پَتہٕ پَریو اَسہِ، تَمہِ پَتہٕ کیٛاہ چھِ کَران؟ دانت صاف کرتے ہیں، تَمہِ پَتہٕ چھِ کَران دَنٛد صاف۔ پَتہٕ کیٛاہ چھِ کَران؟ ہاتھ منہ دھوتے ہیں، اَمہِ پَتہٕ چھِ اَتھٕ بُتھ چھَلان۔ یہِ پَرے اَسہِ اوترٕ، یہِ کوٚر مےٚ تھوڑا رِپیٖٹ اوترُک۔ اَمہِ پَتہٕ چھِ أسۍ کَران، تھٲیِو نظر تُہۍ۔ گۄڈٕ تھٲیِو تُہۍ نظر، بہٕ کیٛاہ پَرٕ، تُہۍ وٕچھِو پانہٕ، تھٲیِو اَتھ کُن تھٲیِو تُہۍ، کِتابہِ کُن تہِ تھٲیِو نظر، تُہۍ وٕچھِو کُس حرف کیٛاہ چھُ۔ گۄڈٕ چھُ اَسہِ یاد، یہِ گژھِ اَسہِ تَگُن پَرُن تہِ، پَتہٕ گژھِ اَمیُک معنی تہِ آسُن پَتہ۔ اَمہِ پَتہٕ چھِ أسۍ کَران یہِ ہاتھ منہ دھوتے ہیں، پَتہٕ چھِ أسۍ کَران نہاتے ہیں، نہاتے ہیں، اپنے ناخن تراشتے ہیں، صاف ستھرے کپڑے پہنتے ہیں۔ یعنی گۄڈٕ کوٚر اَسہِ اچھے بچے، یِم اَصٕل بَچہِ، یِمَن منٛز کَم کَم عادت گژھن آسٕنۍ، کَم کَم صِفت گژھن آسٕنۍ۔ اَسہِ پَریو اوترٕ گۄڈٕ تہِ، یِم چھِ سُلہِ وۄتھان، پَتہٕ چھِ دَنٛد کَران صاف، پَتہٕ چھِ اَتھٕ بُتھ چھَلان، اَمہِ پَتہٕ کیٛاہ چھِ کَران؟ نہاتے، پَتہٕ چھِ کَران سرٛان۔ اوترٕ تہِ ووٚن مےٚ کہِ صفٲیی منٛز کوٗتاہ اِمپاٹَنس، صفٲیی منٛز کۭژاہ اہمیت چھِ، یعنی یَتھ زِندگی منٛز تہِ، صحتَس منٛز تہِ، یَتھ یا اِسلامَس منٛز تہِ۔ تُہۍ وٕچھِو نہاتے، پَتہٕ کیٛاہ چھِ کَران؟ پَتہٕ چھِ کَران سرٛان، پَتہٕ چھِ کَران سرٛان۔ یعنی سرٛان کَرُن کوٗتاہ چھُ اَہَم، آز اَہَم۔ اگر نہٕ أسۍ سرٛان کَرو دۄن ژورَن دۄہَن کینٛہہ، اَسہِ چھُ یِوان مُشُک، خاص کر آز یَتھ گرمی ہِنٛدِس موسمَس منٛز۔ آز چھُ آسان یِوان عٲرق اِنسانَس، اِنسان چھُ کٲم کَران، اِنسانَس چھُ عٲرق یِوان، عٲرقہٕ سۭتۍ کیٛاہ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھُ یِوان مُشُک۔ نتیٖجہٕ چھُ نیران، اگر أسۍ کٲنٛسہِ نزدیٖک گژھو، تٔمِس چھُ یہِ عٲرقہٕ مُشُک یِوان، تٔمِس چھُنہٕ پَسنٛد گژھان کینٛہہ اَسہِ برٛونٛہہ کَنہِ بِہُن، یا اَسہِ نزدیٖک بِہُن۔ سُہ چھُ اَسہِ نِش دوٗر ژَلان۔ کیٛازِ؟ دَپان، أمِس چھُ یِوان، أمِس چھِ بدبوٗ یِوان، أمِس چھُ یِوان خراب مُشُک، سُہ چھُ اَسہِ نِش ژَلان۔ اس لیے اگر أسۍ سرٛان کَرو، ڈیلی کَرو سرٛان، اَسہِ روزِ نہٕ مُشُک کینٛہہ۔ اَسہِ نِش، یعنی لوٗکھ کَرَن پَسنٛد، گَرِکۍ یا دوس، یار دوس، تِم کَرَن پَسنٛد اَسہِ نزدیٖک یِنَس۔ پَتہٕ کیٛاہ چھِ کَران اَمہِ پَتہٕ أسۍ؟ اپنے ناخن تراشتے ہیں۔ بیٛاکھ صِفت کیٛاہ چھُ اَتھ منٛز؟ اَصٕل بَچَن منٛز کیٛاہ چھُ بیٛاکھ صِفت اَکھ؟ یِم چھِ اپنے ناخن تراشتے، یِم چھِ پَنٕنۍ نَم تُلان، پَنٕنۍ نَم تُلان۔ یعنی پرٛٮ۪تھ کٲنٛسہِ چھُ پَتہ نیل کَٹر چھُ آسان گَرِ، یعنی یُتھُے نَم گژھِ زیٖٹھ، تہٕ یِم گژھن پَتہٕ تُلٕنۍ، یِم گژھن پَتہٕ تُلٕنۍ۔ کیٛازِکہِ یِمَن نَمَن تَل چھُ آسان مَل سَمیومُت۔ کیٛاہ چھُ آسان؟ مَل سَمیومُت۔ یِہوٚے مَل چھُ پَتہٕ سٲنِس غذا سۭتۍ سانہِ یٔڈ منٛز گژھان، نتیٖجہٕ چھُ نیران، أسۍ چھِ گژھان بٮ۪مار۔ أسۍ چھِ اَمہِ مَلہٕ سۭتۍ، یعنی یِمو جراثیٖمو سۭتۍ، أسۍ چھِ گژھان بٮ۪مار۔ اگر أسۍ وقتَس پٮ۪ٹھ نَم تُلو، تیٚلہِ گژھو نہٕ أسۍ بٮ۪مار کینٛہہ۔ یعنی اگر تُہۍ اوترٕ پَرِ اَسہِ ہُم ترٛےٚ صِفت، یِم ترٛےٚ صِفت آسَن تۄہہِ آز تۄہہِ منٛز گٔمٕتۍ۔ وۄنۍ کَرو أسۍ نَم صِفت کَرنٕچ تہِ پانَس منٛز کوٗشِش، تاکہِ أسۍ بَنو اَصٕل بَچہِ۔ یعنی اَمہِ پَتہٕ کیٛاہ چھِ کَران؟ اپنے ناخن تراشتے، اَمہِ پَتہٕ چھِ أسۍ نَم تُلان۔ تَمہِ پَتہٕ کیٛاہ؟ صاف ستھرے کپڑے پہنتے ہیں۔ دَپان، اَمہِ پَتہٕ چھِ أسۍ صاف ستھرے کپڑے پہنتے ہیں، صاف شفاف پَلو چھِ لاگان۔ صاف شفاف مطلب گوٚو، تِم چھِ چھٔلِتھ چھُکِتھ آسان۔ یہِ نہٕ کینٛہہ نٔے پَلو گٔے، نٔے پَلو ییٚتٮ۪ن گٔے نہٕ صاف پَلو کِہیٖنۍ، بلکہِ نہ، یِم چھِ آسان چھٔلِتھ چھُکِتھ۔ یعنی یُتھُے یَتھ اَسہِ چھِ پَلوَن چھُ مَل کھَسان، أسۍ چھِ دٔستی پَلو چھَلان، تاکہِ یِم چھِ بَنان پَتہٕ صاف پَلو۔ پَتہٕ کٔر پرٛٮ۪س تہِ، یِم چھِ بَنان صاف۔ کہِ وۄنۍ تھٲے اَسہِ یاد، فی الحال تھٲے اَسہِ شےٚ صِفت یاد۔ اَکھ چھُ اَصٕل بَچہِ، اَصٕل بَچَن ہٕنٛز شےٚ صِفت۔ اَکھ چھِ یِم سُلہِ وۄتھان، اَکھ چھِ صُبحٲے یِم سُلہِ وۄتھان۔ بیٚیہِ کیٛاہ چھِ کَران؟ تَمہِ پَتہٕ کیٛاہ چھِ کَران؟ دَنٛد چھِ کَران صاف، یہِ گوٚو اوترُک۔ تہٕ ہاتھ منہ دھوتے ہیں، پَتہٕ چھِ چھَلان اَتھٕ بُتھ، پَتہٕ چھِ چھَلان اَتھٕ بُتھ۔ اَمہِ پَتہٕ کیٛاہ چھِ کَران؟ نہاتے ہیں، پَتہٕ چھِ کَران سرٛان۔ تُہۍ اگر پنٛنہِ کِتابہِ پٮ۪ٹھ وٕچھِو، اَتہِ چھِ ہٲیِتھ تۄہہِ سرٛان کَران کَران بَچَن، اَتہِ چھِ تۄہہِ ہٲیِتھ پَتہٕ۔ یہِ پَتہٕ چھِ، اَمہِ پَتہٕ کیٛاہ چھِ کَران؟ نہ، اپنے ناخن تراشتے۔ پَتہٕ وٕچھِو تُہۍ، اَتہِ چھِ ہٲیِتھ شکل، یہِ چھُ تُلان نَم مِشیٖن سۭتۍ، یعنی نیل کَٹر سۭتۍ تُلان نَم۔ پَتہٕ وٕچھِو تُہۍ، صاف ستھرے کپڑے پہنتے ہیں۔ پَتہٕ وٕچھِو تُہۍ، صاف پَلو لٲگِتھ چھِ بَچہِ زٕ، صاف پَلو لٲگِتھ چھِ بَچہِ زٕ، ٹھیٖک؟ تہٕ یعنی یِم پَتہٕ ییٚلہِ تہِ وٕچھِو تُہۍ، تُہۍ تہِ وٕچھِو، تُہۍ تھٲیتو پنٛنہِ زِندگی منٛز، تُہۍ وٕچھتو اگر تۄہہِ أنٛدۍ پٔکۍ چھِ آسان کانٛہہ بَچہِ چھِ آسان صاف شفاف، تُہۍ وٕچھِو تَتھ چھِ سٲری پیار کَران، سُہ چھُ سارنٕے آسان ٹوٹھ، سُہ چھُ اُستادَس تہِ آسان ٹوٹھ، سُہ چھُ گَرِکٮ۪ن تہِ آسان ٹوٹھ، سُہ چھُ آسان یار دوستَن تہِ ٹوٹھ، سُہ چھُ آسان ہمسایَن تہِ ٹوٹھ۔ تِکیٛازِ؟ تٔمِس منٛز چھِ صفٲیی آسان، تٔمِس منٛز چھِ صفٲیی آسان، تٔمِس منٛز چھِ آسان اَصٕل صِفت، تٔمِس منٛز چھِ صفٲیی آسان۔ یعنی یُس صفٲیی، یُس صاف اِنسان آسہِ، صاف بَچہِ آسہِ، سُہ چھُ آسان سارنٕے ٹوٹھ۔ تَتھ چھِ سٲری کَران کوٗشِش، یعنی یہِ پانَس نِش اَننہٕ خٲطرٕ۔ بہٕ دِمہٕ تۄہہِ بیٚیہِ تعلیٖم تہٕ اَمہِ پَتہٕ پَرو أسۍ اِنشاء اللہ صُبحَس۔ ہم صبح سویرے جاگتے ہیں، دانت صاف کرتے ہیں، ہاتھ منہ دھوتے ہیں، نہاتے ہیں، اپنے ناخن تراشتے ہیں، صاف ستھرے کپڑے پہنتے ہیں۔ یہِ گژھِ تۄہہِ آز، آز دِیِو تُہۍ گرِ اَتھ سٲرسٕے تعلیٖم، یعنی سورُے کٔرِو تُہۍ، یہِ گژھِ تۄہہِ یاد، یہِ گژھِ تۄہہِ پَرُن تہِ تَگُن، یہِ گژھِ تۄہہِ لیکھُن تہِ تَگُن، ہہ؟ تہٕ اَمہِ پَتہٕ پَرو أسۍ، اَمہِ پَتہٕ یِن اَسہِ سوال تہِ، تہٕ اَمہِ پَتہٕ یی اَسہِ باقٕے تہِ، سُہ پَرو أسۍ اِنشاء اللہ بیٚکِس لیکچرَس منٛز۔ فی الحال یُتُے، ہہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔